اگر کانٛہہ اہلِ تسنن آسہِ ہا سُہ یُس یژھِ حضرت عمر ابن خطابس گژھِ لقب یُن غٲزی سُنٛد دِنہٕ، آسہِ نہٕ۔ بیٛاکھ اکھ کتھ چھِ، حضرت امیر المومنین علیہ السلامس ٲس کوٗر اکھ، ییٚمِس اوس ناو حضرت ام کلثوم سلام اللہ علیہا۔ تۄہہِ سارنٕے آسہِ پتہ، حضرت زینب سلام اللہ علیہا ٲس، امام حسن علیہ السلام، امام حسین، تَمہِ پتہٕ ٲس حضرت ام کلثوم سلام اللہ علیہا۔ ییٚمِس چھُ ونان یِم کینٛہہ روایات برونٛہہ کُن أنِتھ کہِ اہلِ تشیع سٕنٛزن کِتابن منٛز ہسا چھِ لیکھِتھ، أمۍ سُنٛد نکاح آو کرنہٕ حضرت عمر ابن خطاب رضی اللہ تعالیٰ عنہ سۭتۍ۔ یِتھ کٔنٮ۪تھ چھِ کینٛہہ کتھٕ یِوان اَسہِ برونٛہہ کُن۔ یِہوٚے ویڈیو کلپ اکھ آیہِ یتھ منٛز یِم جناب، بجایہِ یہِ کہِ لُکن کرن تبلیغ، بجایہِ یہِ کہِ لُکن ونن درس و تدریس، بجایہِ یہِ کہِ لُکن تام واتناون دیٖن، یِمے شبہات پٲدٕ کران لُکن ہٕنٛدٮ۪ن ذہنن منٛز۔ تَمہِ پتہٕ ٲخرس یِوان ونان اہلِ تشیع چھُ ونان غلط اہلِ تسنن۔ ییٚلہِ یِتھۍ کلام برونٛہہ کُن یِن، حتماً یُس اکھ عام انسان یہِ کتھ بوزِ، تٔمۍ سٕنٛدِس ذہنس منٛز تہِ گژھن شبہات پٲدٕ۔ حضرت امیر المومنین علیہ السلام سٕنٛز کوٗر حضرت ام کلثوم سلام اللہ علیہا، اتھ منٛز چھِ واریاہ زیادٕ روایات۔ اگرچہِ یِمو اکھ روایت یِتھ کٔنۍ کٔر عرض کہِ اصول کافیس منٛز چھِ امام صادق علیہ السلام ونان کہِ أمِس کورِ ہُنٛد نکاح آو حضرت عمر رضی اللہ تعالیٰ عنہ سۭتۍ کٔرِتھ۔ یِمن جنابن کرہو عرض یِتھ کٔنٮ۪تھ کہِ اگر تۄہہِ یہِ اکھ روایت وٕچھِو، امام صادق علیہ السلام چھِ یہِ ونان، تیٚلہِ وٕچھِو یہِ بیٛاکھ روایت تہِ أتھۍ اصول کافیس منٛز، أتھۍ سایڈس ییٚتَس تۄہہِ یہِ اکھ روایت وٕچھِو۔ حضرت امام صادق علیہ السلامس آو سوال کرنہٕ، یہِ ام کلثوم کۄس ٲس؟ دپان امام صادق علیہ السلام واپس جواب دِوان، یہِ چھےٚ سۄ کوٗر یۄس اسہِ نِش غصب آیہِ کرنہٕ۔ اگر کانٛہہ اہلِ تسنن آسہِ ہا سُہ یُس یژھِ حضرت عمر ابن خطابس گژھِ لقب یُن غٲزی سُنٛد دِنہٕ، آسہِ نہٕ کٕہٕنۍ۔ اہلِ تشیع تہِ کرِ نہٕ گوارا کینٛہہ تٔمِس دِنہٕ اتھ متعلق غٲزی سُنٛد لقب۔ یا بیٛاکھ اکھ روایت چھُ أتھۍ اصول کافیس منٛز، امیر المومنین علیہ السلامس نِش یِوان عمر ابن خطاب، دپان چھُس، بہٕ ہسا چھُس یژھان چانہِ کورِ سۭتۍ نکاح کرُن۔ سُہ چھُس نہٕ مانان کِہیٖنۍ تہِ نہٕ۔ عمر ابن خطاب گژھان أمۍ سٕنٛدِس پیٚترس نِش، ییٚمِس ناو چھُ آسان حضرت عباس علیہ السلام۔ یہِ ونان أمِس، اگر نہٕ حضرت علی علیہ السلام پننہِ کورِ ہُنٛد نکاح مےٚ سۭتۍ کرِ، اکھ کھٮ۪مکھ یُس زمزمُک چاہ یُس چھُ، سُہ تہِ کرٕ بہٕ ویران۔ امہِ پتہٕ انکھ بہٕ گواہ، تِمن دپہٕ، تُہۍ دِیِو گوٲہی، امیر المومنین علیہ السلام چھِ العیاذ باللہ ژوٗر۔ تِم دِن گوٲہی، امیر المومنین علیہ السلامس کرٕ بہٕ اتھٕ زٕ قطع، أمِس ژٹناوٕ بہٕ اتھٕ زٕ۔ یہِ چھِ أتھۍ منٛز روایت۔ ہُتھ روایتہِ پٮ۪ٹھ پیٚیَس نظر، یہِ روایت آیَس نہٕ اَتھِ۔ خامخا زورٕ جوانن زیٖر دِنۍ، زورٕ۔ آز ما چھِ جوان شٔنگِتھ؟ جوان پوٚز چٲنۍ اکھ روایت، تتھ پٮ۪ٹھ کرِ عمل۔ جوان ژھانٛڈِ أتھۍ روایتہِ منٛز 50 روایت تِم، یِم ژےٚ خلاف آسن۔ مطلب، کُس کرِ گوارا اہلِ تسننن منٛز اسہِ گژھِ یوٗتاہ بد یُن وننہٕ؟ کُس کرِ گوارا اسہِ گژھِ یہِ غلط یُن وننہٕ؟ کٕہٕنۍ کرِ نہٕ گوارا۔ مگر کٲم چھےٚ علماہن ہٕنٛز، یِم علما یِم شک و شبہات پٲدٕ کران چھِ یِمن جوانن، یِمنٕے ہٕنٛز چھےٚ کٲم، یِم شک و شبہات کرن نہٕ پٲدٕ کِہیٖنۍ، بیٛاکھ تہِ ونہِ نہٕ أمِس بد کِہیٖنۍ۔ اگر یِمو یِم چیٖز ظٲہِر کٔرۍ، حتماً یورٕ تہِ وۄتھن تِم کتھٕ، یورٕ تہِ وۄتھن تِم کلام، یِم زن اصلاً لایق آسن نہٕ کِہیٖنۍ تہِ نہٕ۔ وۄنۍ یہِ کینٛہہ روایت چھِ اَسہِ میلان، تَتھ منٛز چھُ وَنان، ییٚمِس سۭتۍ أمِس نکاح آو کرنہٕ حضرت عمر ابن خطاب رضی اللہ تعالیٰ عنہس، سۄ ہسا ٲس حضرت ابو بکر رضی اللہ تعالیٰ عنہ سٕنٛز کوٗر، تٔمِس تہِ اوس ناو اُمہِ کلثوم۔ ییٚلہِ حضرت ابو بکر رضی اللہ تعالیٰ عنہ وفات کران چھُ، أمِس چھےٚ زنان اکھ آسان اسما۔ أمِس اسما سۭتۍ چھُ امیر المومنین علیہ السلام خانٛدر کران، نکاح کران۔ ولی أمِس چھِ کوٗر اکھ آسان، أمِس چھُ آسان ناو اُمہِ کلثوم۔ یُتھُے یہِ اسما امیر المومنینس سۭتۍ خانٛدر کران چھِ، اُمہِ کلثوم تہِ چھِ یِوان کٔمِس سۭتۍ؟ اسما سۭتۍ امیر المومنین سُنٛد گرٕ۔ امہِ پتہٕ چھُ أمِس سۭتۍ أمِس نکاح۔ کینٛہہ روایت چھِ یہِ تہِ ونان، اہلِ تسننن منٛز کینٛہہ روایت تہِ چھِ یہِ تہِ ونان۔ ولی اہلِ تشیعن منٛز چھِ کینٛہہ روایت یِم اقرار کران چھِ، اہن سا نکاح گوٚو، تِم چھِ اتھ روایت اقرار کران کہِ سۄ ٲس اصلاً ابو بکر رضی اللہ تعالیٰ عنہ سٕنٛز کوٗر، تَمہِ پتہٕ آوُس أمِس سۭتۍ نکاح کرنہٕ۔ ولی باقٕے چھِ تقریباً نصف زیادٕ اتھ انکار کران کہِ یہِ خانٛدر آو نہٕ اصلاً وجوٗدس کِہیٖنۍ۔